آہ، کیچ۔ Nice catch. گاندربلس۔ وٕچھِو۔ دَنٛد چھِنہٕ مگر أمِس تیٖتۍ کینٛہہ۔ أمِس چھِ نِکۍ نِکۍ دَنٛد آسان واریاہ، البتہ واریاہ زور، أمِس چھُ آسان واریاہ پاور۔ واریاہ پاور چھُ أمِس آسان۔ سُہ بیٖن بجاوَن وول اوس آسان برونٛہہ اَسہِ، سُہ کیٛاہ دٔلیٖل چھُ؟ نہ حظ، سۄ چھِ من گھڑ کہانی، مطلب، بیٖنہِ سۭتۍ، أمِس کَتہِ چھِ کَن حظ آسان تہٕ یہِ چھُ بوزان، واللہ۔ خطرناک سا سانپ جو ہمارے وائلڈ لائف کے آفیسر نے ابھی ابھی پکڑا ہے، یہ دیکھو۔ نام کیا ہے اس کا؟ یہِ حظ ہُہ مِنہِ گاڈ، یہِ حظ مِنہِ گاڈ سرپ تہٕ بیٚیہِ چھِ ہُہ گاگَر سرپ۔ یہِ چھِ کھٮ۪وان سُے قٕسٕم۔ کیا کیچ کیا آپ نے؟ اے، کوبرا نہیں ہے یہ۔ اے، کوبرا یہاں نہیں ہے، کوبرا یہاں ہوتا ہی نہیں۔ یہ وہ چوہے والا سرپ ہے، اس میں زہر بھی نہیں ہے۔ أمِس چھُ حظ کینٛہہ زہر؟ نہ، نہ، أمِس چھُنہٕ زہر۔ او، أمِس چھِنہٕ دَنٛد تہِ کِہیٖنۍ۔ دَنٛد چھِ سا؟ خوٗن چھا اَنان؟ أتی وٕنکیٚنَس۔ Live telecast from. او، یہِ بایِٹ کران۔ مگر ژےٚ حظ جِگرٕ تُہُنٛد، یہِ کِتھ کٔنۍ بَناو یہِ جِگرٕ؟ یِہوٚے جِگرٕ گژھِ مےٚ تہِ بَنُن۔ خۄدا کی قسم، بہٕ چھُس، مےٚ چھُ سَخ شوق۔ بہٕ اوسُس بَچپَن پٮ۪ٹھ وٕچھان ڈِسکَوری چَنلہِ پٮ۪ٹھ حظ یِمَے پرٛوگرام۔ بہٕ اوسُس پَتہٕ ریٚیہِ ریٚیہِ نِوان کھٮ۪تھ۔ مےٚ اوس پَتہٕ بٕڈبَب وَنان، بَس یِہوٚے مُصیٖبت لوگُتھ اَسہِ یَتھ ٹی وی یَس۔ زَن چھُکھ سا اَتھَے نہٕ حظ، ٹوٹَل نہٕ دِوان اَتھَے نہٕ۔ آہ، کیچ۔ Nice catch. ؤنۍ تو تُہۍ تھوڑا بہت ڈِٹیل أمۍ سٕنٛز۔ تُہۍ کَمہِ ڈِپارٹمٮ۪نٛٹ پٮ۪ٹھ چھِو؟ أسۍ چھِ وایلڈ لایف ڈِپارٹمٮ۪نٛٹ۔ تۄہہِ کَتہِ چھُو برٛانچ؟ وٲیِل، وٲیِل۔ وٲیِل حظ؟ تُہۍ چھِو، مےٚ شاید تُہُنٛد ویٖڈیو وٕچھمُت اَمہِ برٛونٛہہ تہِ۔ ویٖڈیو چھُ اَسہِ چھُ آسان، مطلب، لایِوٕے کران زیادٕ۔ وٕنکیٚس بَنوو، کَرُن اَسہِ لایِو وٕنکیٚنَس۔ وٕنکیٚس کوٚر تۄہہِ رِکاڈٕے؟ وٕنکیٚس کوٚر اَسہِ رِکاڈ۔ اَسہِ کوٚر آز دۄہَس منٛز تہِ اَکھ زٕ لایِو۔ تہٕ یِتھ کٔنۍ، یہِ کِتھ کٔنۍ چھُ تُہُنٛد یُس یہِ چھُنہٕ حظ یہِ، تۄہہِ کِتھ کٔنۍ چھُ اِنفارمیشَن پٮ۪وان دِنۍ اگر کُنہِ جایہِ آسہِ سۄرُپھ لَبو؟ اَتھ منٛز چھِ اَسہِ، مطلب، یُس تہِ أسۍ، مطلب، سون ویٖڈیو چھُ یِوان، دراصل فیس بُکَس پٮ۪ٹھ آسہِ یا یوٗٹیوٗبَس پٮ۪ٹھ چھُ آسان، زیادٕ تر سٲنۍ چَنَل چھِ یوٗٹیوٗبسٕے پٮ۪ٹھ، تَتھ پٮ۪ٹھ چھِ أسۍ نمبر تھاوان آلریڈی۔ نہ، نہ، ٹوٹل نہٕ کِہیٖنۍ۔ گانٛڈ وانٛڈ چھُنہٕ آسان کٕہٕنۍ۔ یَتھ ییٖژ قٕسٕم؟ نہ، کُنی، یُس تہِ، چاہے وایپَر تہِ اگر، مطلب، اَسہِ بایِٹ کَرِ، تَتھ تہِ پَزِ نہٕ گانٛڈ کَرُن کینٛہہ۔ کِہیٖنۍ۔ یِمَے وَنان چھِ اَسہِ، یِم فِلمَن منٛز ہاوان یا اَسہِ تِم پرٛانہِ بالی وُڈ فِلمہٕ ہاوان، تِم چھِ دام لَمان کَڑان زَہر اوٚت سۭتۍ۔ نہ، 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 اگر ٲس سۭتۍ کانٛہہ، ییٚمہِ سٕنٛدِس مِثال، تٔمِس اِنفیکشَن سیوٚد گژھِ، سُہ ہیٚکہِ زیادَے پرٛابلِم تٔمِس، سُہ ہیٚکہِ مٔرِتھ۔ یِمَن منٛز تہِ جانوَرَن منٛز، یِمَن منٛز تہِ مَرٕد آسان یِمَن پَتَے۔ اہن حظ، یہِ چھُ اللہ تعالیٰ سُنٛد نِظام، اَمہِ بغٲر ما چلہِ؟ چلہِ۔ یہِ چھُ میل فیمیل، یہِ چھُ اللہ تعالیٰ اورَے سوزان، یہِ ما چھُ منظوٗر صٲبَن تھوٚومُت۔ برابر۔ تہٕ بیٚیہِ چھِ پَکُن یِمَن، یِہُنٛد ذُریات تہِ گژھِ نا پَکٕنۍ۔ پَکٕنۍ، اہن حظ، آ۔ سٲنۍ کٲم چھِ آسان یِم ریسکیو اَمہِ موٗجوٗب کَرٕنۍ کہِ یِم گٔژھۍ بَچِنۍ۔ بَچِنۍ، آ۔ بلکہِ لُکھ چھِ یِمَن کُنہِ ساتہٕ ہٮ۪کان، مٲرِتھ۔ مطلب، بے خبری منٛز مٲرِتھ۔ مٲرِتھ، برابر۔ تہٕ وۄنۍ چھِ کَران سٲری احترامٕے، کیٛازِ وۄنۍ چھِ سونٛچان، اَتھ چھُ تُلان، مطلب، یُس یہِ وایلڈ لایف ڈِپارٹمٮ۪نٛٹ چھُ، اَتھ چھُ یہِ ریسپانڈ دِوان، یِم چھِ تُلان۔ اوٚتام ٲس نہٕ یِمَن پَتہ کِہیٖنۍ، نہ، اوٚتام ٲس نہٕ ؤری پَیی۔ کھنٛڈ کہِ ییٚمہِ ساتہٕ مےٚ چَنَل، مطلب، بَنٲو، اَتھ گوٚو تھوڑا یِمَن وۄنۍ، مطلب، ایویرنیس بَنے لُکَن منٛز، اَہن سا، اَتھ چھِ تُلان۔ تُلان۔ نَتہٕ اوس نہٕ یہِ۔ یِمَن ٲسۍ مٲرِتھ ژھٕنان۔ مےٚ چھُ پانہٕ وٕچھمُت۔ یا اگر کٲنٛسہِ لیونٹاین وایپَر کَرِ ہا، مطلب، بایِٹ کَرِ ہا، سپوز کٔرِتھ، تَتھ ٲسۍ نہٕ تِم، تِمَن اوس نہٕ یہِ تہِ پَتہ کہِ اَتھ چھِ ہٮ۪کان وایلڈ لایف ڈِپارٹمٮ۪نٛٹ اَکھ ریلیٖف تہِ دِتھ۔ آ، اچھا۔ تۄہہِ اوس سَمٕجھ؟ یَتھ چھِنہٕ أسۍ ہٮ۪کان دِتھ کینٛہہ، ییٚمہِ سۭتۍ ہیٚکہِ نہٕ جٲنی نۄقصان وٲتِتھ ہُتھ چھِ دِوان وایلڈ لایف۔ کینٛہہ، تَمہِ سۭتۍ چھِ ہٮ۪کان ڈیمیج گٔژھِتھ، تَمہِ سۭتۍ ہیٚکہِ مٔرِتھ۔ اگر نَتہٕ سُہ آرام سان ہاسپِٹل فٔردَر جلدی واتہِ، ییٚمِس لیونٹاین وایپَر کَرِ، مطلب، بایِٹ، تہٕ بہٕ چھُس خاص کر تِمَن تہِ وَنان، یِمَن کہِ کٲشِر پٲٹھۍ أسۍ وَنو گُنَس۔ آ۔ گُنَس یِمَن ژوٚپ دِیہِ، آ۔ تِمَن پَزِ فٔردَر واتُن ہاسپِٹل۔ گُنَس چھُ آسان سُہ مُٹ تھوڑا ژھوٚٹُے ژھوٚٹُے۔ گرے کلرس منٛز چھُ آسان سُہ ژھوٚٹ تہٕ مُٹ۔ آ، بیٚیہِ چھُ آسان فیمیل مُٹ تہٕ ہُہ چھُ آسان پتلہٕ۔ گُنسہٕ کیٛاہ چھِ أسۍ انگریزی پٲٹھۍ وَنان؟ لیونٹاین وایپر۔ ہاں، لیونٹاین۔ لیونٹاین وایپر۔ مےٚ چھُ اَکہِ پھِرِ کھوٚتمُت موہن مرگ ٹریکس منٛز، چھُ مےٚ وُچھمُت أکِس جایہِ کَنہِ تَل۔ اچھا، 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 تَتھ منٛز چھُ آسان۔ یا اَسہِ چھُ پِٹ وایپر چھُ اَسہِ ییٚتہِ، ہِمالین پِٹ وایپر، مگر سۄ چھَنہٕ زیادٕ لَبنہٕ یِوان۔ البتہ لیونٹاین وایپر چھِ یِوان اَسہِ لَبنہٕ پرٛٮ۪تھ سایڈٕ ییٚتہِ، مطلب، کٔشیٖرِ منٛز۔ آ۔ تہٕ ہِمالین پِٹ وایپر چھِ کینٛژھن مخصوٗص جگہن پٮ۪ٹھ اَسہِ، مطلب، یِوان وٕچھنہٕ۔ باقٕے یِم ریٹ سنیکٕس چھِ، مِثال، یِم چھِ زٕ ژور کَلر، ییٚتہِ چھُ گرے کَلر تہِ چھُ یَتھ منٛز، یَلو کَلر چھُ یَتھ منٛز، یہِ تہِ چھُ ییٚکیٛاہ تھوڑا یَلو، یَلوِش حظ چھِ ییٚتہِ شیڈ۔ یہِ چھُنہ یَلو؟ اَدٕ کیٛاہ، اَمہِ سۭتۍ، یِم کیٛاہ کوٚرمُت یَتَتھ یہِ؟ یِم اَتھ لَگنو؟ پِشاب جاے۔ اچھا، یہِ چھا پِشاب کران اَپٲرۍ؟ پِشاب جاے۔ آز چھُ گۄڈٕنِچ لَٹہِ وٕچھمُت مےٚ۔ اچھا۔ تۄہہِ چھُو نہٕ برونٛہہ کَنہِ وٕنیُک تام وٕچھمُت؟ نہ، نہ، وٕنیُک تام چھُنہٕ برونٛہہ کَنہِ وٕچھمُت۔ تۄہی آز کَرنوو دیٖدار۔ اچھا۔ مگر تُہٕنٛدۍ ویٖڈیو چھِ مےٚ وٕچھمٕتۍ۔ مےٚ اوس سَکھ آسان یِمَن چیٖزَن کُن لۄکچار پٮ۪ٹھ۔ مےٚ ؤنۍتو، مےٚ آسہِ بیسِک ریسکیو ٹرینِنٛگ رَٹٕنۍ۔ اَتھ چھا کینٛہہ پروگرام گژھان بَچَن ہٕنٛدِ نہ، ویسے ییٚتہِ چھِنہٕ اَسہِ تھرٛوٗ گژھان کینٛہہ۔ اَسہِ چھِ ییٚتہِ، مطلب، یُس یہِ عالیہ میڈم چھِ اَسہِ، یُس پروجیکٹ منیجر چھِ داچھی گامَس منٛز آسان، سُہ ہیٚکِو تُہۍ تٔمِس نِش گٔژھِتھ۔ باقٕے اِنفارمیشن چھِ سۄ۔ گرٛاوُنٛڈ رِیَلٹی ہیٖرو چھِو تُہی۔ سۄ چھِ دوٚیِم کَتھ حظ کہِ سٲنۍ کوٗشِش چھِ آسان ہر ہمیشہِ کہِ عیٖد ٲس اوترٕ، بہٕ اوسُس ترٛٮ۪نوَنٮ۪ن عیٖد، حالانکہ ترٛےٚ عیٖد قۄربان چھِ آسان، تَتھ منٛز تہِ کوٚر مےٚ فون کہِ اَسہِ چھِ گَرَس منٛز کینٛہہ ڈَراو، کیٛازِکہِ میٛٲنۍ عیٖد باسے مےٚ سۄے کہِ اگر کٲنٛسہِ میٛانہِ سۭتۍ کینٛہہ سہوٗلیت واتہِ، باقٕے چھُنہٕ یہِ، کیٛازِ یہِ چھُ دُنیا ما چھُ پوشہٕ وُن۔ اگر وۄنۍ کٲنٛسہِ واتہِ، مطلب، سہوٗلیت یُس کہِ وایلڈ لایف ڈِپارٹمنٹ أسۍ یَژھان چھِ، یِمَن گوٚژھ واتُن کینٛہہ، مطلب، سہوٗلیت۔ بیٛاکھ چیٖز اوسُس بہٕ بوزان برونٛہہ، دَپان چھِ نوٗل چھِ سرفَس ماران، یہِ چھا پوٚز؟ یِمن چھِ پانہٕ ؤنۍ بایٹ واریاہ، مطلب، ہیوی لگان۔ تہٕ دراصل اگر، مطلب، نوٗل آسہِ بوٚڑ پہن، تیٚلہِ چھُ سُہ، مطلب، ییٖتِس ہِوِس کھٮ۪وان۔ ہاں۔ ییٖتِس ہِوِس، آ۔ خاص کر یُس یہِ ٹیل چھِ نا، یہِ لٔٹ، یِم چھِ تِمن برٛونٛہہ کُن ضروٗری کران، کیازِ کہِ ییٚمہِ ساتہٕ سُہ أمِس بایٹ چھُ کران، یہِ چھُ اژان کُنہِ گیپہِ منٛز، أمِس چھِ لٔٹ روزان پٔتھۍ کِنۍ نٔنی۔ نٔنی۔ تہٕ أمِس چھُ نوٗل گۄڈٕنیتھٕے برٛونٛہہ کُن کران تہٕ سُہ چھُ أمِس نِوان یہِ ژٔٹِتھ۔ یہِ لٔٹ چھِ ژھٮ۪نان أمِس تٔمۍ سٕے۔ أمِس کیٛاہ آسان لَچھِ ہِنٛدِ سۭتۍ فٲیدٕ وٲیدٕ؟ یہِ چھُ، مطلب، یُس تہِ گرُپ یہِ، مطلب، بنایہِ نا کُنہِ چیٖزس پٮ۪ٹھ، سُہ چھُ یہِ بناوان اَمی سۭتۍ۔ وَلہٕ بہٕ ہاوٕ ژےٚ۔ بَڑٕ ہوٚڑ کران۔ وٕچھِو تُہۍ، ریل ہاوو نا بہٕ تۄہہِ۔ تۄہہِ چھُوا ہلکہٕ تھپھ تھٲومٕژ أمِس کِنہٕ نرم؟ وٕچھ حظ، وٕچھ حظ۔ چھِ أمۍ سُنٛد گرُپ بناوان۔ تۄہہِ آو سمجھ؟ چھِ گرُپ بناوان۔ گرُپ بناوان پٔزۍ کِنۍ۔ چھِ ٹیل سۭتۍ زیادٕ گرُپ بناوان، پتہٕ چھُ یہِ چار کران۔ برابر۔ اگر واریاہ، مطلب، بوٚڑ یہِ سنیک آسہِ، یُس یہِ بوٚڑ سنیک ہیٚکہِ، یہِ ہیٚکہِ واریاہ زور، أمِس چھُ آسان واریاہ پاور۔ واریاہ پاور چھُ أمِس آسان۔ برابر، وٕچھِو حظ برابر۔ تُہۍ۔ تِم گٔے تۄہہِ سیٹِسفاے؟ برابر حظ۔ تِم گٔے یِم بٔڑۍ سنیک یِم آسان چھِ اناکونڈا وناکونڈا۔ تِم چھِ زُو۔ راتھ شامَس 7 بجے 20 مِنٹ۔ تۄہہِ چھُو یَتھ سٲرسٕے نارتھَس تُہٕنٛزٕے ڈیوٹی؟ دراصل چھِ أسۍ زیادٕ تر کران ڈسٹرکٹ گاندربلسٕے، چھِ أسۍ کران ڈسٹرکٹ گاندربلس۔ وٕچھِو۔ دَنٛد چھِنہٕ مگر أمِس تیٖتۍ کینٛہہ۔ أمِس چھِ نِکۍ نِکۍ دَنٛد آسان واریاہ۔ البتہ بایٹہِ وِزِ چھِ أمِس ہیٚرِ کَنہِ نیران أچھَن دۄیَن سیوٚد زٕ، مطلب، دَنٛد۔ اچھا۔ تِم چھِ آسان ٹرٛینٛگٕل کٔرِتھ۔ تِمو سۭتۍ چھِ یہِ ہٮ۪کان، مطلب، ژوٚپ دِتھ۔ بیٛاکھ بوٗز مےٚ مِتھ، سُہ چھا مِتھ کِنہٕ یہِ چھُ پوٚز؟ دَپان چھِ یُتھُے أمۍ سٕنٛز لٔٹ لاگو أچھ تہٕ اَنٮ۪م نیوٗر چھُنہٕ نیران کینٛہہ۔ دراصل میٲنِس بچپن پانس منٛز یُس کرٛوٚس چھُ، ییٚمِس کورِنٛگ وۄتھان، پٮ۪ٹھٕ چھُ آسان کور، مےٚ تہِ چھُ بچپن پانس منٛز بوٗزمُت کینٛہہ، مطلب، ٲسۍ سٲنۍ، مطلب، پرٛٲنۍ بُزرگ تہِ ٲسۍ وَنان، پتہٕ ٲسۍ سُہ تھوڑا پیٖسان، پتہٕ ٲسۍ دِوان أچھن، مطلب، پھش ہیوٗ۔ تہٕ مِتھٕے چھا کِنہٕ یہِ چھُ پوٚز؟ مےٚ باسان یہِ چھُ مِتھ۔ نہ، ویسے کینٛہہ ساینٹِفِک ریسرچ چھا اَتھ کینٛہہ پروٗف؟ ساینٹِفِک چھُنہٕ مےٚ پتہ، ریسرچس منٛز چھُنہٕ مےٚ یہِ بوٗزمُت، مےٚ چھُ، مطلب، کہاوت۔ مےٚ چھُ بوٗزمُت کہِ اوس آسان أچھن یہِ مَتھُن۔ تہٕ پوران اوس نہٕ پَتہٕ کینٛہہ۔ أچھ دود کینٛہہ۔ بیٚیہِ چھُ یہِ سٔرفہٕ کرٛوٚس دَوا آسان، اگر ٲس نیوٗر گوٚبرَس کَرِ نا، تٔمِس زالان برٛونٛہہ کَنہِ، تٔمِس یِوان آب۔ ٹھیٖک۔ تہٕ ٲس نِش سۭتۍ چھِنہٕ بَچان۔ اچھا، ٹھیٖک۔ کینٛہہ، مطلب، یِم چھِ آسان کٲشِر حکمتہٕ۔ برابر حظ۔ یِم چھِنہٕ آسان غلط کینٛہہ۔ البتہ وۄنۍ یوٗزٕچ گژھِ پتہ آسٕنۍ، کِتھ کٔنۍ ہٮ۪کو یِم کٔرِتھ یوٗز۔ یہِ کَتھ منٛز بٔرِوُن تُہۍ وۄنۍ؟ یہِ کَرون أسۍ ٹھیلَس منٛز بنٛد۔ تَلہ گوٚبُر۔ پَتہٕ کَتہِ چھُون تُہۍ ترٛاوان یہِ؟ یِم چھِ أسۍ داچھی گام ایریاہَس منٛز ترٛاوان۔ یا فارٮسٹ ایریا اگر کُنہِ جایہِ میلیو اَسہِ محفوٗظ ایریا، ییٚتٮ۪تھ نہٕ بٔستی آسہِ 4-5 کِلوٗمیٖٹر بۄن کینٛہہ، تَتھ ایریاہَس منٛز چھِ أسۍ ترٛاوان۔ کیٛازِ یہِ کَرِ کوٗشِش واپَس وَسنَس، اگر أسۍ ترٛاوو، سپوز ییٚکیٛاہ چھُ ییٚتٮ۪تھ یہِ فارٮسٹ ایریا۔ یہِ چھا پننہِ جایہِ یِوان واپس؟ نہ، تیوٗت چھُنہٕ أمۍ سُنٛد ایریا آسان، کِلوٗمیٖٹر کھنٛڈ ہیٚکہِ یہِ واپس یِتھ۔ سُہ تہِ گوٚو اگر یہِ، مطلب، یِتھ کٔنٮ۪تھ تُلون، مطلب، بِنا پردس بغٲر اگر نِمون اَتھس کٮ۪تھ یِتھ کٔنۍ، تیٚلہِ ہیٚکہِ أمِس روزِ اکھ پہچان، پنٕنۍ پہچان چھِ نہ آسان۔ پردس تل ییٚلہِ نِمون تہٕ تیٚلہِ۔ تَمی موٗجوٗب چھِ أسۍ یِم کورس منٛز کران بنٛد تہٕ اَمی موٗجوٗب أمِس چھَنہٕ پتہٕ پہچان وہچان روزان پنٕنۍ کِہیٖنۍ۔ تہٕ باقٕے چھُس بہٕ یِتھَے کٔنۍ پننٮ۪ن یِمن فالوورن یِہوٚے کتھ ونان کہِ یۄس کہِ وایلڈ لایف منظوٗر یوٗٹیوٗبس پٮ۪ٹھ میٲنِس تہِ، میانٮ۪ن تہِ، مےٚ تہِ چھِ 10-20 ساس فالوور۔ چلو، یُس تہِ آسہِ وٕنکیٚنَس، سُہ ہیٚکِو تُہۍ ؤنِتھ۔ بہٕ چھُس سارنٕے، مطلب، یہِ وَنان کہِ فالوور، سُہ کٔرِو تُہۍ پانہٕ پیج، تُہۍ تہِ ہیٚکِو یِمَن لیٖکھِتھ کومنٹَن منٛز کہِ منظوٗر صٲبَس چھِ سپورٹٕچ ضوٚرَتھ۔ ضروٗر، ضروٗر۔ تہٕ سپورٹ گژھِ کَرُن، کیٛازِکہِ یہِ چھَنہٕ سۄ کٲم کینٛہہ، أسۍ، مطلب، یوٗں ہی ویٖڈیو چھِ بَناوان۔ نہ، نہ۔ تہٕ یہِ چھِ پرٛیکٹِکَل یہِ چھُ پرٛیکٹِکَل، یہِ چھُ خدمتِ خلق، خدمتِ خلق۔ اَتھ پَزِ سپورٹ کَرُن، اَتھ چھُ کَرُن۔ سپورٹ کَرُن، لایِک شِیر ٲسِو کَران، بیٚکِس تام گژھِ یہِ اِنفارمیشَن واتُن۔ سون منظوٗر صٲب، یہِ چھِ کٲشِر پٲٹھۍ، یہِ چھِ اَصلی انگریز لٔڑکہٕ اوسمُت، وۄنۍ چھُ یہِ لوٚگمُت اَسہِ سۭتۍ کٔشیٖرِ منٛز۔ چلو، چلو۔ بَڑٕ زبردست۔ چھِنہ تِم بٲژ ٲسۍ یِوان ڈِسکوری چینلہِ پٮ۪ٹھ، تِم ٲسۍ بٲژ صرف آسان کران ریسکیو سنیک۔ اہن حظ، آ۔ تۄہہِ آسیو وٕچھمُت پانہٕ تہِ۔ مےٚ حظ چھِ پانہٕ وٕچھمٕژ ڈِسکوری واریاہ ٹایم۔ ڈِسکوری پٮ۪ٹھ۔ بیٛاکھ اوس سُہ کھٮ۪وان مِنہِ گاڈِ، وِنہِ گاڈِ۔ اوس مےٚ وَنان پَتہٕ بٕڈِ بَب کیٛاہ لوٚگُتھ اَتھ ییٚمہِ سُنٛد کھٮ۪ن تہِ چھُنہ آسان فراگٕس زیادٕ۔ آ، یہِ گوٚو مِنہِ گاڈِ صرف تہٕ بیٚیہِ یِہوٚے۔ بیٚیہِ اگر کٲنٛسہِ چھِ آسان دراصل، مطلب، کوتر ووتر، مطلب، پَشَن پٮ۪ٹھ، آ۔ ایگسن موٗجوٗب چھُ یہِ گژھان، تہٕ تور کھسان، واتان چھُ یہِ تور۔ تہٕ وۄنۍ کَرون یہِ فِلحال أسۍ یہِ ٹھیلَس منٛز بنٛد۔ لٔٹ چھِ گِنٛدان صحیح۔ شوقا چھُم بہٕ تہِ رَٹہٕ ہا صرف۔ سُہ بیٖن بَجاوَن وول اوس آسان برٛونٛہہ اَسہِ، سُہ کیٛاہ دٔلیٖل چھُ؟ نہ حظ، سۄ چھِ من گھڑ کہانی، مطلب، بیٖنہِ سۭتۍ، أمِس کَتہِ چھِ کَن حظ آسان تہٕ یہِ چھُ بوزان، واللہ۔ أمِس چھُ بٕلَر یِوان اَتھِ۔ یہِ چھُ سٲنِس خوٗنَس پٮ۪ٹھ، مطلب۔ ہِندُستانَس منٛز چھِنہ ترٛاوان سرفن دۄد؟ اگر یِمَن دۄد ترٛاوو نا، یِمَن چھُنہٕ ڈایجسٹ گژھان سُہ کینٛہہ، یِم چھِ زٕ ترٛےٚ دۄہ گٔژھِتھ مَران۔ واللہ۔ واللہ۔ زہر تیٚلہِ تِمَن دۄد۔ چھُکھ نا، یُس یہِ ما چھُ، یہِ چھُ، مطلب، ایگسو منٛز نیران چیٖز، سُہ کَتہِ چیٚیہِ؟ جیسے کہِ یُس ہلہٕ منٛز نیرِ چیٖز، سُہ چھُ دۄد چٮ۪وان۔ ہِندُستانٕکۍ لُکھ چھِ یہِ، تِم چھِ صرف رَچھان۔ سۄ چھِ وۄنۍ دوٚیِم کَتھ، تِمَن کیٛاہ آسہِ پَنُن، مطلب، نہ، یہِ دُنیاہَس وَنان، دوٚپُکھ، ہِندُستانٕکۍ یہِ لُکھ چھِ کشمیٖر کٮ۪ن لُکَن، مطلب، حالانکہِ یِمو سۭتۍ چھُنہٕ تیوٗت پرابلم کینٛہہ، مگر ڈر چھُ۔ ہے، ڈر حظ چھُ آٹومیٹِک۔ ڈر چھُ آٹومیٹِک۔ زَرِ وٕچھِتھ چھُ اِنسان کھۄژان، وٕچھان کَتھ۔ کیٛازِ یہِ چھُ کران، مطلب، بایٹ چھُ کران، البتہ اَمہِ سۭتۍ ہیٚکہِ نہٕ گٔژھِتھ کانٛہہ پرابلم، مطلب، مٔرِتھ ہیٚکہِ نہٕ اِنسان کینٛہہ، مگر دباو چھُ گژھان۔ ییٚمِس نہٕ أمِس، مطلب، اچانک گٔے، تٔمِس چھُ، مطلب، ہارٹ ریٹِنٛگ گژھان واریاہ ہایسٹ۔ تَمہِ موٗجوٗب ہیٚکہِ پرابلم گٔژھِتھ۔ البتہ باقٕے چھُنہٕ نتہٕ اَمہِ سۭتۍ کِہیٖنۍ، ہاسپِٹل پَزِ گژھُن۔ باقٕے بِہِو تُہۍ تہِ خداوندِ کریٖمَس حوالہٕ، أسۍ تہِ۔ السلام علیکم۔ منظوٗر صٲبَس چھُ سپورٹ کَرُن ضروٗری۔ یِم چھِ ہیٖرو سٲنۍ، گراوُنٛڈ رِیَلٹی رِپورٹ ہوومو تۄہہِ مےٚ گاندربل، کرٛہما پٮ۪ٹھ۔ منظوٗر صٲب چھُ ضروٗری سبسکرایب کَرُن۔ یہِ چھُ میون فالوور، خاص فالوور، تہٕ أمِس تہِ پَزِ سپورٹ کَرُن، یُس أمِس پیج چھُ چلان۔ تہٕ مےٚ تہِ منظوٗر صٲبَس سۭتۍ کَرو أسۍ باضٲبطہٕ اَکھ اِنٹروِو۔ اِنشاءاللہ۔ بِہِتھ کُرسی پٮ۪ٹھ، تہٕ تَتٮ۪تھ کَرو أسۍ ڈِسکس کہِ کیٛاہ پَزِ کَرُن اَسہِ۔ بِلکُل، بِلکُل۔ یِتھٮ۪ن سُچویشنَن منٛز۔ سُچویشنَن منٛز، صحیح کَتھ۔ باقٕے اَمہِ بغٲر تہِ یِم اَسہِ کیٚمۍ کرۭٛل چھِ گَرَن منٛز، یِم أسۍ کھۄژان چھِ، تہٕ تِمَن ہُنٛد، سارنٕے ہُنٛد کَرو أسۍ اِنشاءاللہ۔ ضروٗر ڈِسکس۔ اِنشاءاللہ، بِہِو خۄدایَس۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔